ژٕ چھُکھا وَنان مےٚ دِ معٲفی، مےٚ گٔے غلطی، بہٕ آس یَپٲرٮ۪ن۔ مےٚ چھِ وٕنِس تام 59 شُرۍ کھیٚمٕتۍ۔ اوترٕ تہِ کھیوٚو مےٚ اَکھ سکوٗل بَچہِ، سُہ تہِ اوس وَنان مےٚ دِ معٲفی، بہٕ یِمہٕ نہٕ یَپٲرٮ۪ن وٕنہِ زانٛہہ۔ مےٚ ٲس تَمہِ ساتَن بۄچھِ لٔجمٕژ، سُہ مور مےٚ ییٚمہِ شرٛاکہِ سۭتۍ، بَس کھیوٚوُم۔ وٕنکٮ۪س تہِ چھےٚ مےٚ بۄچھِ لٔجمٕژ، وٕنکٮ۪س کھٮ۪مَتھ بہٕ ژٕ تہِ، یِتھ کٔنۍ مےٚ سُہ کھیوٚو، مارَتھ ییٚمہِ شرٛاکہِ سۭتۍ، پَتہٕ نِمَتھ جنٛگلَس منٛز، رَنَتھ تٔتی نَسَن۔ ٲخٕر کار تہِ کوٚر مےٚ یہِ لۄکُٹ بَچہِ بے ہوش پننہِ جادوٗ سۭتۍ۔ یہِ اوس دَپان، "مےٚ دِ معٲفی، مےٚ اوس دُکانَس پٮ۪ٹھ گژھُن، مےٚ ٲس نہٕ پَے یَپٲرۍ آسہِ رانٛٹَس۔" مگر أمِس ما پَتہ بہٕ کۭژاہ وٕلا رانٛٹَس چھَس۔ بہٕ چھَس کَلہٕ روٚستُے رانٛٹَس۔ بہٕ چھَس یِوان ماننہٕ پننِس جنٛگلَس منٛز۔ اوترٕ پٮ۪ٹھ کھے مےٚ 59، یہِ گوٚو 60۔ یہِ تہِ نِمنے بہٕ جنٛگلَس منٛز، کَرَن تَتہِ زِندٕ۔ بَس کَرَس ییٚمہِ سۭتۍ خاش، ییٚمہِ شرٛاکہِ سۭتۍ۔ اے بھوٗت صٲب، ہو کیٛاہ حظ چھےٚ سۄ رانٛٹَس، ییٚمِس أسۍ ژھانٛڈان ٲسۍ؟ اے، یہِ حظ چھےٚ بیٚیہِ آمٕژ گامَس منٛز۔ أمی حظ کھے مےٚ اوترٕ لۄکٕٹۍ زٕ شُرۍ۔ اے، أمۍ حظ چھُ بیٚیہِ کُس تانٮ۪تھ لۄکُٹ بَچہِ ہو کیٛاہ لَتَن تَل روٚٹمُت۔ اے بھوٗت صٲب، پَکھ حظ جلدی جلدی، مارُن حظ یہِ رانٛٹَس۔ یہِ حظ چھےٚ یِتھَے کٔنۍ دۄہَے یِوان، شرٛاکھ چھِ آسان أمِس اَتھَس کٮ۪تھ۔ یہِ حظ چھےٚ شرٛاکہِ سۭتۍ تَتہِ سانہِ گامہٕ منٛز اِنسانَن ماران۔ پَکھ حظ جلدی جلدی، أمۍ سٕنٛز گانٛد کَر حظ صاف۔ اچھا، یہِ چھا سۄے رانٛٹَس، ییٚمِس اَسہِ دۄہ ووت ژھانٛڈان؟ یہِ چھا یَپٲرٮ۪ن گامَس منٛز آمٕژ اِنسانَن کھٮ۪نہِ؟ ہے اِنسانا، پَکھ ژٕ مےٚ سۭتۍ، بہٕ ہاوَے أمِس رانٛٹسہِ کیٛاہ کَرٕ بہٕ۔ أمِس پھٕٹراو بہٕ زنٛگہٕ أتی نَسَن۔ أمِس چھا شرٛاکھ اَتھَس کٮ۪تھ، یہِ چھا اَمے شرٛاکہِ سۭتۍ اِنسانَن ماران۔ وَل ژٕ مےٚ سۭتۍ، بہٕ ہاوَے أمِس رانٛٹسہِ کیٛاہ کَرٕ بہٕ۔ أمِس دَپہٕ بہٕ، ژٕ کیٛازِ چھَکھ یِمَن اِنسانَن کھٮ۪وان؟ یہِ مارَن بہٕ أتی نَسَن یہِ رانٛٹَس۔ اوے رانٛٹسٕے، ژےٚ ووتُے مےٚ دۄہ ژھانٛڈان۔ بہٕ اوسُس دَپان، ژٕ گژھکھ مےٚ اَتھِ لَگٕنۍ، ژےٚ ہاوہاے بہٕ۔ ژٕ وَنتَے مےٚ، ژٕ کیٛازِ چھُکھ یِمَن اِنسانَن نِوان گامہٕ منٛز تُلِتھ؟ ژےٚ چھی راتھ تہِ لۄکٕٹۍ شُرۍ زٕ مٲرۍمٕتۍ۔ ییٚکیٛاہ وٕنکٮ۪س چھی بیٛاکھ تہِ لۄکُٹ بَچہٕ اَکھ لَتَن تَل روٚٹمُت۔ اوے رانٛٹسٕے، ژےٚ ہا کَڑَے بہٕ زُو رٔٹِتھ ییٚتی نَسَن۔ ژٕ وَن مےٚ، ژٕ کیٛازِ چھَکھ یِمَن اِنسانَن کھٮ۪وان؟ ژےٚ کیٛاہ کوٚرُے یِمو اِنسانو جنٛگلَس منٛز أزے بیٚیہِ کینٛہہ کھٮ۪وان؟ او بھوٗت صٲبا، مےٚ گٔے غلطی، مےٚ کھے یِم اِنسانہٕ۔ مےٚ دِ معٲفی، وٕنہِ کہِ پَتہٕ کھٮ۪مہٕ نہٕ بہٕ زٕہٕنۍ یِم اِنسانہٕ۔ چٲنۍ کَتھ ہا چھےٚ پوٚز، بہٕ آس جنٛگلہٕ منٛزٕے جانوَر کھٮ۪وان، مگر یِم اِنسانَے کھٮ۪مَکھ نہٕ بہٕ۔ راتھ تہِ مٲرۍ مےٚ لۄکٕٹۍ بَچہٕ زٕ، مےٚ گٔے معٲفی، أزکہِ پٮ۪ٹھ مارَکھ نہٕ بہٕ کٕہٕنۍ۔ یہِ لۄکُٹ بَچہٕ نا مور نہٕ مےٚ، یا چھُ بے ہوش گوٚمُت، یا کَرَن بہٕ بیٚیہِ زِندٕ واپَس، مگر مےٚ دِ معٲفی، مےٚ مو کھے ژٕ بھوٗت صٲب۔ ہوے رانٛٹسٕے، ژٕ چھَکھے مےٚ منٛگان معٲفی؟ یِم اِنسان تہِ ٲسی نا ژےٚ تَمہِ ساتَن معٲفی منٛگان، ییٚلہِ ژٕ یِمَن کھٮ۪وان ٲسٕکھ۔ ژٕ کیٛازِ ٲسٕکھ نہٕ یِمَن معٲفی دِوان؟ مگر بہٕ چھُس نہٕ بھوٗت ژےٚ ہیوٗ کینٛہہ، بہٕ چھُس اَصٕل بھوٗت۔ بہٕ دِمَے ژےٚ معٲفی، مگر یہِ لۄکُٹ بَچہٕ کَرُن ہُشار جلدی جلدی، کیٛازِ أمِس بِچٲرِس آسان وٕنکٮ۪نَس گَرِکۍ ژھانٛڈان۔ کَرُن یہِ زِندٕ، نَتہٕ کَڑَے بہٕ ییٚتی نَسَن بَکہٕ وَچہِ۔ بیٚیہِ اگر أزکہِ پٮ۪ٹھ اِنسان کھیوتھَن، تٔتی نَسَن ہاوَے ژےٚ۔ رانٛٹَس تہِ یی نہٕ یَتھ گامَس منٛز وٕنہِ کینٛہہ، کیٛازِ تٔمِس ہیوٚت بھوٗتَن لیکھِتھ، دوٚپنَس، "یِنہٕ یَتھ گامَس منٛز بہٕ وٕچھَتھ، بہٕ کَڑَے بَکہٕ وَچہِ۔" وۄنۍ نیرَے بہٕ آرام سان گَرٕ، وٕنہِ چھِنہٕ پریشٲنی کِہیٖنۍ۔ وۄنۍ ہٮ۪کہٕ بہٕ شامَس تہِ گَرٕ گٔژھِتھ، یا ہٮ۪کہٕ بہٕ شامَس تہِ کھاہَس پٮ۪ٹھ گٔژھِتھ۔ یَپٲرۍ یی نہٕ وۄنۍ أزکہِ پٮ۪ٹھ رانٛٹَس کِہیٖنۍ۔ پَکھ سا پانہ، وۄنۍ نیرَے بہٕ گَرٕ، وۄنۍ یی مےٚ آرام آز اَصٕل پٲٹھۍ۔ نَتہٕ ٲس نہٕ اَسہِ نیٚنٛدرٕے یِوان، یہِ رانٛٹَس ٲس پریشان راتَس کَران۔ وۄنۍ نیرَے بہٕ گَرٕ کُنَتھ وٕنکٮ۪نَس۔